ونسوا لقاءنا، اور پتہٕ چھِ اَسہِ نِش مٔشراونَس چھُ یا اَسہِ نِش سمکھنَس نِش چھُ مٔشراوان۔ رۄب چھُ وَنان، ییٚلہِ قیامتُک دۄہ آسہِ، أسۍ تہِ مٔشراوون سُہ، یِتھ کٔنۍ تٔمۍ أسۍ مٔشرٲوۍ۔ اور سانٮ۪ن آیتَن سۭتۍ اوس سُہ مذاق کران، آیتَن سۭتۍ اوس سُہ گِنٛدان۔ دیٖنَس سۭتۍ مذاق کَرُن کیٛاہ گوٚو؟ دیٖنَس سۭتۍ گِنٛدُن کیٛاہ گوٚو؟ سُہ گوٚو یِہوٚے چیٖز۔ ییٚلہِ أسۍ نبی علیہ الصلوۃ والسلام سٕنٛدۍ اُمتی بوزان چھِ کہِ اَسہِ گٔژھ پَنٕنۍ زندگی آسٕنۍ نبی علیہ الصلوۃ والسلام سٕنٛدۍ طریٖقَن پٮ۪ٹھ، رۄبِ ذوالجلال سٕنٛدۍ حُکمَن پٮ۪ٹھ، أسۍ گژھو کامیاب۔ أسۍ چھِ یِم کَن بوزان، یِم کَن ژھٕنان ترٛٲوِتھ، نہ چھُ اَسہِ تَس سۭتۍ مَزٕ گژھان۔ وَنَن وول آسان وَنان، تَس نہٕ پَتہٕ ہَے آسان بہٕ کیٛاہ وَنان آسان۔ بوزَن وول آسان بوزان، تَس نہٕ پَتہٕ ہَے آسان بہٕ کیٛاہ بوزان۔ أسۍ نیران دُنیاہٕچ رنٛگریلیَن منٛز، دُنیا کِس زیٖنتَس منٛز، دُنیا کِس مَزَس منٛز أسۍ گِرفتار گژھان۔ أسۍ نہٕ کانٛہہ فِکر کران ٲخرتٕچ کِہیٖنۍ۔ رۄب وَنان کہِ یوٗت ٲسِو تُہۍ دُنیاہَس منٛز مگن گٔمٕتۍ، میانہِ احکامن اوس تۄہہِ کانٛہہ خیال، میانہِ حُکمن اوس تۄہہِ کانٛہہ خیال، تُہۍ ٲسِو اَتھ مذاق زٲنِتھ یِمن سۭتۍ گِنٛدان، تۄہہِ اوسوٕ مٔشرومُت مےٚ نِش یُن۔ آز آو تُہۍ، یِتھ کٔنۍ تۄہہِ اوسوٕ مٔشرومُت مےٚ نِش یُن، یِتھٕے کٔنۍ مٔشرٲوِو آز مےٚ تُہۍ، اور تۄہہِ آسہِ نارِ جہنم دردناک عذاب۔ رۄب چھُ فرماوان کہِ تُہۍ ٲسِوا دُنیاہَس منٛز میٲنۍ نِشٲنی وٕچھان، میٲنۍ آیتہٕ وٕچھان، آیت مطلب گٔے نِشٲنی، رۄب سٕنٛز نِشٲنی۔ اور رۄب سٕنٛز نِشٲنی چھِ ہزارہا۔ ییٚلہِ أسۍ نظر ترٛاوو پننِس پانس کُن، مےٚ کریٛاو گۄڈٕنِکِس ترٛیٚیِمِس جُمعس منٛز بیان، آز برونٛہہ ترٛیٚیِمِس جُمعس منٛز بیان۔ قرآن چھُ فرماوان، وفی الارض، یہِ ہسا یہِ مےٚ ہسا چھُ تُہنٛدِس پانس اندر، تُہنٛدِس باڈی اندر، زٔمیٖنس اندر ہتھ بَز کرور بَر نِشٲنی تھایمٕژ، یِمن کُن وٕچھِو تُہۍ عبرت ہیٚکِو حٲصِل کٔرِتھ۔ أسۍ دِمو نظر، آز برونٛہہ 10 ؤری آسان یتھ مسجد منٛز برابر یوٗتاہ، آز برونٛہہ 50 ؤری ییٚمہِ ساتہٕ یہِ مسجد قٲیِم ٲس کِہیٖنۍ، أسۍ دِمو بیٚیہِ کُنہِ محفلہِ کُن نظر۔ آز برونٛہہ 50 ؤری آسہِ ہے کُنہِ محفلس منٛز نفر 100، چوٗنٛکہِ 100 ؤری سپدیو، وٕنکیٚنس تہِ آسہِ تتھ محفلہِ منٛز نفر 100۔ مگر ییٚلہِ نظر ترٛاوو، 100 نفر چھِ برابر تتھ محفلہِ منٛز، مگر یُس وۄنۍ 100 نفر آز برونٛہہ 100 ؤری برونٛہہ اوس 100 نفر، سُہ 100 نفر آسہِ نہٕ موٗجوٗد کِہیٖنۍ، نٔے 100 نفر آسن تتس۔ پرٛٲنۍ کوٚت گٔے؟ تِم گٔے ساروٕے مٔشِتھ، تِم گٔے یِم دُنیا۔ یِہوٚے چھُ دُنیا، یہِ چھِنہٕ پتہ دِوان کِہیٖنۍ۔ وٕنہِ چھِ معاملہٕ اکھ چیٖز۔ ییٚلہِ أکِس کمزور ایمان وٲلِس برونٛہہ کنہِ دُنیاہٕکۍ حالات چھِ یِوان پیش کرنہٕ، یہِ چھُ دپان، اگر یِم معاملات چھِ، أسۍ کِتھ کٔنۍ پکناوو دُنیا؟ حقیٖقت چھِ یہِ چیٖز، ییٚلہِ أسۍ رۄب سٕنٛز زندگی، رۄب سٕنٛز اتباع کرو، رۄب أسۍ رٲضۍ کرون، رۄب رٲضۍ کرنہٕ خٲطرٕ، نبی علیہ الصلوۃ والسلام رٲضۍ کرنہٕ خٲطرٕ، اور پنٕنۍ زندگی اسلام کٮ۪ن احکامن پٮ۪ٹھ پکناونہٕ خٲطرٕ چھُنہٕ اَسہِ دُنیاہَس نِش اکھ الگ بنُن کینٛہہ، اَسہِ چھُنہٕ دُنیاہچہِ سوسایٹی منٛز دوٗر گژھُن کینٛہہ، بلکہ ہم دنیا میں رہ کر، دنیا کے معاملات میں بیٹھ کر، دنیا کے کاموں میں بیٹھ کر، دنیا یِم تہِ معاملات چھِ، چاہے سُہ گھریلو زندگی چھِ، اجتماعی زندگی چھِ، انفرادی زندگی، سیاسی زندگی چھِ، ملازمت زندگی چھِ، بازری زندگی چھِ، دنیا کے یِم تہِ معاملات چھِ، ییٚتس تہِ کانٛہہ سٹیج چھِ، ہر سٹیج میں آپ بیٹھو، ہر معاملے میں آپ جاؤ، ہر میدان پہ آپ جاؤ، آپ کام کر سکتے ہو۔ تُہۍ ہیٚکِو کٲم کٔرِتھ، شرط چھُ یُتُے چیٖز، بہٕ چھُس عام نفر، بہٕ گُزارٕ پنٕنۍ زندگی عام نفر ٲسِتھ، مگر رۄب سٕنٛدٮ۪ن احکامن سۭتۍ سۭتۍ۔ بہٕ چھُس کانٛہہ مُلٲزِم، بہٕ ہٮ۪کہٕ پنٕنۍ زندگی بحیثیت مُلٲزِم گُزٲرِتھ، مگر رۄب سٕنٛدۍ احکام مدِ نظر تھٲوِتھ۔ بہٕ چھُس کُنہِ عہدس پٮ۪ٹھ، بہٕ ہٮ۪کہٕ برابر عہدس پٮ۪ٹھ قٲیِم روٗزِتھ۔ مےٚ چھُنہٕ رۄب سُنٛد مقرب بننہٕ خٲطرٕ، رۄب سُنٛد قریب تریٖب بننہٕ خٲطرٕ عہدٕ ترٛاوُن کینٛہہ۔ میں عہدے پہ بیٹھ کر بھی رب کا قریب بن سکتا ہوں۔ ہاں، بہٕ ہٮ۪کہٕ یہِ ہسا یہِ گرِ تنہٲیی منٛز بِہِتھ تہِ رۄب سُنٛد قریب گٔژھِتھ۔ اگر بہٕ کرکٹر چھُس، بہٕ ہٮ۪کہٕ کرکٹ کِس مٲدانس منٛز ٲسِتھ تہِ یہِ ہسا یہِ رۄبس قریب گٔژھِتھ۔ اگر بہٕ زمیٖندار چھُس، بہٕ ہٮ۪کہٕ زٔمیٖنس منٛز بِہِتھ تہِ رۄبس قریب گٔژھِتھ۔ اگر بہٕ سیاستس منٛز چھُس، میں سیاست میں بیٹھ کر بھی رب کے قریب جا سکتا ہوں۔ اگر میں کسی اور جگہ پہ ہوں، یتھ تہِ دُنیا کِس یتھ تہِ معاملس منٛز بہٕ آسہٕ، بہٕ ہٮ۪کہٕ تتھ جایہِ پنٕنۍ کٲم کٔرِتھ، بہٕ ہٮ۪کہٕ پنُن دُنیا پکنٲوِتھ، مگر رۄب ہٮ۪کن رٲضۍ کٔرِتھ۔ مگر چوٗنٛکہِ اَسہِ چھُ شیطان حاوی گوٚمُت، اَسہِ چھِ دُنیاہٕچ یِم رنٛگ ریلی برونٛہہ کنہِ، یُس بذات خود قرآن چھُ بیان کران، زين للناس حب الشهوات من النساء والبنين والقناطير المقنطرة من الذهب والفضة والخيل والمسومة والأنعام والحرث، ذلك متاع الحياة الدنيا والآخرة خير لمن اتقى ولا تظلمون فتيلا۔ وقت چھُنہٕ کِہیٖنۍ۔ ییٚلہِ کلامِ پاک أسۍ مطالعہ چھِ کران، رب ذوالجلال والاکرام سُنٛد قسم چھُس حقیٖقت وَنان، قرآنِ پاک چھُ بار بار، بار بار، بار بار دُنیاہُک تذکرٕ یی وَنان کہِ یِم لوٗکھ دُنیاہَس منٛز گِرفتار چھِ گٔمٕتۍ، والآخرة خير لمن اتقى، دُنیاوی زندگی چھِ تبٲہی تہٕ بربٲدی ہٕنٛز، ٲخرتٕچ زندگی چھُ بقا واجہِ زندگی، ٲخرتٕچ زندگی چھُ دٲیمی ہٕنٛز زندگی۔ اسی لیے قبل از وقت، ییٚمہِ وقتہٕ اَسہِ موت یی، موت یِنہٕ برونٛہہ چھُ بہتر سانہِ خٲطرٕ یہِ چیٖز کہِ أسۍ کرو موتٕچ تیٲری، أسۍ گُزارو پنٕنۍ زندگی۔ کیٛازِکہِ یُس یہِ سٲنۍ زندگی چھِ، یِم یِنہٕ وٲلۍ سانہِ زندگی منٛز دور چھِ۔ مےٚ کریٛاو گۄڈٕنِکۍ جُمعس پٮ۪ٹھ بیان، أکِس اِنسان سٕنٛدِ زندگی منٛز چھِ دور یِنہٕ وٲلۍ۔ اکھ دور گوٚو عالمِ ارواح، یُس مےٚ بیان کوٚر۔ بیٛاکھ دور گوٚو عالمِ شِکم، ماجہِ ہٕنٛزِ زِرِ منٛز ییٚمہِ ساتہٕ آسان چھِ، چوٗنٛکہِ یہِ دور تہِ چھُ مۄکلان، یِمن زٕ دور یِم چھِ آسان، یِم چھِ غٲر اختیٲری دور آسان، یِمن دورن ہُنٛد چھُنہٕ کٲنٛسہِ اِنسانَس آسان پَتہ کِہیٖنۍ۔ مگر یِم زٕ دور چھِ آسان ییٚمہِ دورٕ خٲطرٕ، ترٛیٚیِم دورٕ خٲطرٕ، دُنیٲوی دورٕ خٲطرٕ۔ یُس دُنیٲوی دور چھُ آسان، اَتھ پٮ۪ٹھ چھُ منحصر آسان، آگے آنے والے دور اس پہ منحصر ہوتے ہیں۔ ییٚلہِ أسۍ مَرو، سانہِ عالمِ برزخ، یَتھ عالمِ قبر چھِ وَنان، ییٚمیُک انحصار آسہِ سورُے، ییٚمیُک سُنٛد دارمدار آسہِ سورُے دُنیٲوی زندگی پٮ۪ٹھ۔ اَمہِ پتہٕ آسہِ روزِ محشر، یہِ ہسا روزِ محشر زندگی، یعنی قیامتہٕ پتہٕ ییٚلہِ روزِ محشر گژھِ قٲیِم، حساب کتاب زندگی یُس آسہِ، یہِ دور یُس آسہِ، اَمیُک انحصار تہِ آسہِ سورُے یہِ دُنیٲوی زندگی پٮ۪ٹھ۔ تَمہِ پتہٕ آسہِ بیٛاکھ زندگی یُس ابداً ابدا زندگی آسہِ، یا تہِ آسہِ فی جہنم، یا تہِ آسہِ فی الجنہ، یا تہِ آسہِ انسان جنتس منٛز ہمیشہ کے لیے، نتہٕ آسہِ اکھ انسان جہنمس منٛز ہمیشہ کے لیے۔ مگر جنتس منٛز تہٕ جہنمس منٛز گژھنہٕ خٲطرٕ آسہِ محض مدار یِہے زندگی۔ اسی لیے یِم سٲری دور کامیاب کرنہٕ خٲطرٕ پزِ اَسہِ پنٕنۍ یہِ دور، یہِ زندگی ہُنٛد دور، دُنیٲوی دور کامیاب کرُن۔ اللہ۔